چھُٹی ہُنٛد آغاز سپُد۔ نام نہاد صحافین، یوٹیوبرن، والدینن تہٕ کاغذوٗ نام نہاد انٹلیکچوئلن مبارک، یِہنٛدِ سۭتۍ یہِ مُمکِن سپُد۔ شُرۍ چھِ برٛٲرۍ کٲنی پٮ۪ٹھ گرن منٛز وٕنکیٚنس اے سی یس تل آرام کران، کرکٹ گراؤنڈن منٛز پننِس مستقبلس ژیوٚٹ دگان۔ موٚٹ رقم ایڈمِشن رٹن والٮ۪ن ادارن چھِ گُزٲرِش زِ اورٕ تہِ چھا گرم آسمانُک تژر، تُہۍ کیازِ کٔرِو نہٕ باقین مسلن ہٕنٛدۍ پٲٹھۍ سرکارس منٛگ زِ أسۍ لاگو ٹھنڈی باپتھ سامان، مِشیٖنہِ؟ البتہ چھُٹی ہیٚکہِ وُنہِ نۄقصان واتنٲوِتھ۔ کیا وۄستادن ہٕنٛزن فورمن تہِ چھِ گُزٲرِش زِ تُہنٛدِ دٔسۍ تہِ آو نہٕ کانٛہہ پریس احتجاج زِ سکوٗلن دِیِو رۄپیہِ ساسُک فین تہٕ غریٖب شُرٮ۪ن ہُنٛد وق بچٲیِو۔ سکوٗل بورڈن بٔڑۍ نعرٕ لیکھن وٲلۍ تہِ روٗدۍ خاموش۔ شاید ما بچہِ 15 دۄہن گاڑٮ۪ن پٹرول۔ ؤنۍ تو شُرۍ کتھ دوٚیمِس آسمانس تل چھِ از روزان، ییٚتہِ سردی چھِ وردی لٲگِتھ نژان۔ تعلیٖمی دعویدارن پزِ زبان مٔژراوٕنۍ، تِکیازِ أسۍ چھِ تعلیٖمی غُربتن طوفان پھیورمُت۔ البتہ اعلان بوٗزِتھ گوٚو ہر کانٛہہ خۄش۔ اگر أسۍ پٔزۍ پٲٹھۍ غُربت منٛز نیرُن چھِ، تیٚلہِ چھِ روٗدس، شیٖنس، تۭرِ، تاپس باپتھ شُرٮ۪ن ہٕنٛز ژَم تیار کرٕنۍ، نتہٕ یہِ وۄستس دۄہ ٹھوٚکنٕچ اَبل پیٚیہِ درٛوٚج۔ واریاہ چھِ مےٚ تنقیٖد کٔرِتھ ونان، چھُٹی چھِ تعلیٖمہِ ہُنٛد حصہٕ۔ لٔجوا موج؟ امہِ مشورُک آنچار کھیٚیِو پانس۔ بِہار کِس تاوس منٛز اَکٕے ژوٚٹ کھٮ۪نہٕ وٲلۍ افسر وٲتۍ سٲنِس پرٛٮ۪تھ علاقس منٛز تہٕ أسۍ چھِ کران، یس سر، کشمیر زندہ باد۔ مزید منفرد اور دلچسپ ویڈیوز کے لیے ہماری یوٹیوب چینل ضرور سبسکرائب کریں۔